واے میانہِ خۄدایا، راتھ گٔیَس بہٕ کٲم ژھانٛڈنہِ، اَتہِ بَنے نہٕ کُنے سۄ کٲم۔ وۄنۍ کیٛاہ بُتھ دِمہٕ بہٕ زنانہِ، ہا؟ وۄنۍ کیٛاہ کھیٚیہِ أمۍ سُنٛد نِکہٕ؟ دَیا، أمِس منٛز ژٕ کینٛہہ کٲمہ وٲمہ ژٕے۔ نتہٕ مَرو فاقہٕ سۭتۍ۔ واے خۄداے میانہِ۔ کیٛاہ سا؟ بَنیو یا کینٛہہ کار راتھ کِنہٕ کِہیٖنۍ نہٕ؟ ہے، بہٕ گٔیوس دۄن ترٛٮ۪ن جایَن ہے، کٲنٛسہِ دِژ نہٕ اورٕ کٲم۔ اَدٕ کیٛازِ؟ اورٕ چھِنہٕ لُکَن کٲمٕے، مۄکلیمٕژ چھِ سٲرٕے کٲم۔ کٲم ٲس واریاہ، وۄنۍ چھُ مارچَس منٛز، مگر آز چھُنہ وَندٕ، آز چھُنہٕ کٕہٕنۍ دِوان کٲم۔ اَدٕ وۄنۍ کٔرۍ زِ ہا کینٛہہ اورٕ یورٕ، کٲنٛسہِ ہیٚیہِ زِ ہا۔ تہٕ واریاہَن جایَن بہٕ گوٚوُس، لگ بگ 10-15 جایَن گوٚوُس بہٕ، کُنے جایہِ بَنے نہٕ کٲم مگر۔ بٲجانَس تہِ وَنیو نا مےٚ رۄپیَس 500، تٔمے ترٛٲے تِم، مگر تٔمۍ رٔٹۍ دُکاندارَن تَپٲری تِم، تٔمِس داراو نا تِم۔ دُکاندارَس، تٔمِس اوس نا دِنۍ، سُہ لایہِ ہا نا، ژٕ یی ہا نا گَرَے وۄنۍ، مےٚ ووٚن راتھٕے۔ اَدٕ کیٛاہ، وۄنۍ کیٛاہ کَرو تیٚلہِ؟ خۄداے نا کَرِ نہٕ بنٛد، وَلہٕ کینٛہہ وٕچھو کیٛاہ کَرو۔ سُہ نیُک تہِ چھُ فاقے۔ وَلَے، تٔمِس دِژیٛا سا باسان کیل راتھ۔ کیل۔ وَلَے وٕچھو وۄنۍ کیٛاہ کَرو، خۄداے نا کَرِ نہٕ بنٛد، اَسہِ تہِ ہا، مےٚ تہِ ہا یہِ سُہ کانٛہہ کٲمہ وٲمہ ہاے۔ اَوا، اَوا۔ وۄنۍ وٕچھو کیٛاہ کَرِ خۄداے تہٕ کینٛہہ چھُنہٕ پَرواے، وٕچھو وۄنۍ کیٛاہ بَنہِ۔ ژےٚ چھے کَڑٕ کٕنٕنۍ، کَڑٕ پھٔلۍ۔ ہے، کَڑٕ کٕننَس لَگن نا رۄپیہِ، تَتھ تہِ رۄپیہِ لَگن، تِم کَتٮ۪ن؟ تہٕ وۄنۍ اگر کینٛہہ وۄزمُے پۄزمُے اَنہِ ہا۔ ہے، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُوا؟ اہن حظ، ٹھیٖک حظ اَصٕل پٲٹھۍ۔ بابجی، تُہۍ چھِوا ٹھیٖک؟ اَوا، ٹھیٖک، ٹھیٖک۔ بیٚیہِ، تۄہہِ ٲسوٕ راتھ کٲم ژھانٛڈان نا شاید؟ بہٕ گٔیوس سارنٕے کٲم ژھانٛڈنہِ، اورٕ دِژ نہٕ کٲنٛسہِ کٲمٕے۔ اَوا، اَوا، کُس تام اوس مےٚ ہُہ، سُہ راتھ اوس مےٚ وَنان ہُہ، یہِ رحیٖم کاک اوس مےٚ وَنان، أمِس چھِ کٲم ضوٚرَتھ۔ تۄہہِ چھوا کٲم ضوٚرَتھ؟ مےٚ چھِ واریاہ، اَوا، بہٕ اوسُس راتہٕ پٮ۪ٹھ کٲم ژھانٛڈان، ہر کٲنٛسہِ گٔیوس بہٕ کٲم ژھانٛڈنہِ۔ وۄنۍ دۄن دۄہَن چھے کٲم تیٚلہِ۔ کَرکھا؟ ییٚلہِ کَرٮ۪کھ تہٕ۔ مےٚ دوٚپ رٮ۪تَس تہِ۔ اَدٕ کیٛاہ بٲے جان، اَدٕ کیٛاہ کَرِ، رٮ۪تَس کیٛاہ کَرٮ۪کھ؟ کَر ییٖتِس وۄنۍ کٲم بَنی، اگر ہے، نہ سا، دۄن دۄہَن چھِ مےٚ کٲم تہٕ۔ دۄنٕے دۄہَن کیٛاہ، کۄس کٲم چھِ؟ تۄہہِ چھِ تیٖر رَچھِنۍ۔ مےٚ چھِ گژھُن دۄن ترٛٮ۪ن دۄہَن اوٗرۍ نا۔ ژےٚ چھِ تِم تیٖرَن تھاوٕنۍ توتہِ نظرا وظرا۔ پَتہٕ کوٗتاہ دِکھ مےٚ دۄن دۄہَن؟ دۄن دۄہَن چھُس بہٕ عام طور دِوان رۄپیَس 400 دِمَے بہٕ دۄہَس۔ یا تُل چانہِ موٗجوٗب وۄنۍ 500، ژےٚ گٔے واریاہ ہُہ۔ پَگاہ چھُ مےٚ یُن تیٚلہِ۔ اَوا، پَگاہ یی زِ۔ ٹھیٖک چھُ، بہٕ یِمہٕ 4، تُل سا، بہٕ یِمَے صُبحن۔ بِہِو رۄبَس حوالہٕ۔ بِہِو رۄبَس حوالہٕ، خۄداے دِنو صحت۔ مےٚ باسان گژھ، توتہِ یِم 400، تِم چھِ کَم، 800 رۄپیہِ۔ اَوا، مےٚ باسان بہٕ گژھٕ، ٹھیٖک چھُ، بہٕ گژھٕ صُبحن 400۔ تُل، تُل، گژھ، کَم تُل۔